داغ سینس یا محمد۔ مےٚ کٔرتم نظرِ ثانی یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب۔ مےٚ گوٚمُت لول چانہِ سیٖنہٕ بِریان۔ بہٕ وندٕ ہے گاش چشمن ہُنٛد یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ بہٕ چھُس ناغم زدہ پتھر پیومُت۔ مےٚ کٔرتم نظرِ رحمت یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب۔ مےٚ چھم نادر طوفان آو ویٖر گٔمٕژ۔ سُہ مےٚ بوٚٹھ لاگتم از یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ چھِ دٲدۍ لد از آمٕتۍ ہلم دٲری۔ ہلم سیٖنہٕ بر از یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب۔ دِتم دیٖدار از پھلن گُل تہٕ گُلزار۔ غلامی خاکسارس یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب۔ یا نبی، أسۍ حض آیہِ فریادی، تۄہہِ سوا کس ونو پنٕنۍ حض دٲدی۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ فیضان وسیلہ شاہ سلطان، عطا کر اسہِ کامرٲنی یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ چھِ پیٖر صٲب، مِٹھٕ صٲب ہٮ۪تھ وسیلہ شاہ سلطان، عطا۔ عطا کر اَسہِ کامرٲنی یا محمد۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ صٲب ہٮ۪تھ وسیلہ حضرت خواجہ محی الدین، عطا کر اَسہِ کامرٲنی یا محمد۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ الہی بحق بنی فاطمہ۔ یہِ چھِ أسۍ سُہ ناو ہٮ۪وان۔ اَتھ گژھِ نہ موبایلَس کَشُن، نہ گژھِ کَنَس کَشُن۔ یہِ چھُ یازِ صٲبٕنۍ کَتھ بوز۔ یہِ چھِ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ أمِس ووٚن تٔمۍ زُو۔ یہِ چھِ دَپان، یَس اِنسانَس ییٖتیٛاہ غم آسَن، سُہ ہسا گژھِ تیٚلہِ دۄہَس ترٛیٚیہِ پھِرِ مےٚ ناد لاینہِ، أمِس ژَلَن سٲری غم۔ مگر اَتھ چھُ حدیث قدسی تہِ گواہ۔ خۄدا چھُ وَنان، ییٚلہِ حضرت فاطمہ زہرا رضی اللہ، کانٛہہ سوال خۄدایَس کَرِ، خۄدا صٲبَس چھُنہٕ کانٛہہ چارٕ لَگان سُہ پوٗرٕ کَرنَس۔ ٹھیٖک چھِ حظ؟ مگر اَتھ منٛز کیٛاہ چھِ أسۍ وَنان، خۄدایا، وۄنۍ چھِ چٲنۍ مرضی، اَسہِ ٲدۍ پٮ۪ٹھ صُبحن پٮ۪ٹھ یہِ پوٗرٕ ووٚنُے، وۄنۍ چھِ چٲنۍ مرضی، ژٕ قبوٗل تھاوکھا یا مےٚ صٲبَن یُس یہِ عرس پاک منوو، یہِ ژٕ قبوٗل تھاوکھا نہ تھاوکھا؟ أسۍ ہسا آے وسیلہٕ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ کیٛاہ آے؟ مگر خۄداے، وۄنۍ چھِ چٲنۍ مرضی، ژٕ قبوٗل یہِ کرکھا نہ کرکھا، وۄنۍ چھُ خۄدایا ژےٚ سورُے یہِ پانَس۔ مگر خۄداے، أسۍ چھِ اَکُے وسیلہٕ ہٮ۪تھ، أسۍ چھِ أکسٕے دامنَس تھپھ کٔرِتھ، سُہ گٔے اہلِ بیتَن صلی اللہ، أتھۍ دامنَس چھِ أسۍ تھپھ کٔرِتھ، أسۍ ترٛاوو نہٕ یہِ دامان یَلہٕ کینٛہہ۔ گوٚو اَسہِ ایٖمان، گوٚو اَسہِ مُکمل۔ اَمہِ سۭتۍ گژھِ یہِ سٲنۍ یہِ محفل تہِ قبوٗل، أسۍ سٲری گژھو قبوٗل، مِٹھٕ صٲب چھُ قبوٗلٕے قبوٗل اِنشاءاللہ۔ یہِ تہِ چھِ أتھۍ لٲنہِ سۭتۍ۔ أسۍ تہِ چھِ ماشاء اللہ أتھۍ لٲنہِ سۭتۍ، أسۍ تہِ چھِ أتھۍ سۭتۍ، أسۍ تہِ چھِ یِمنٕے سۭتۍ تھپھ دِوان۔ مگر اِنشاءاللہ رحمان دستگیٖری میلان۔ ییٚتہِ چھِ ژوٗرَن میلان دستگیٖری۔ ییٚلہِ سٲنِس پیٖرِ کٲملَس اَکھ آو نا ژوٗر کَرنہِ، سُہ بیوٗٹھ پردَس سایہِ، دوٚپُن، "آز نِم غوثِ پاکَس ردایہِ مُبارک، شانہِ مُبارکہٕ پٮ۪ٹھ۔" ییٚلہِ تھپھ لٲنَس نا، اَتہِ گوٚو اعلان، تَتہِ تِم ہسا موٗد ابدال۔ سٲنۍ پیٖرِ کٲملَن کیٛاہ ووٚن؟ دوٚپنکھ، "ہا، کیٛاہ چھُو ابدال؟" دوٚپنَس، "میٛانہِ پیٖرَن ووٚن مےٚ یہِ زُو، بہٕ چھُسے ژوٗر، بہٕ آسَے ژےٚ ژوٗر کَرنہِ۔ کیٛاہ اوسَے؟" ہے، دوٚپنَس، "گژھ حضرت شیخ سید عبدالقادر جیلانی رضی اللہ، شاہِ بغدادَن ووٚن نَے ژےٚ، ژٕ بَنیٛاوُکھ ابدال، ژٕ گوٚکھ ابدال بٔنِتھ۔" یار، أمِس کُس عمل ٲس؟ او، یہِ چھِ الگ دٔلیٖل۔ مگر اِنشاءاللہ تَمی لولہٕ سان پَرو أسۍ سٲری ماشاء اللہ۔ تُہۍ چھِو رٕتۍ باخۄدا، مےٚ چھِ ژَکہِ پَنٕنۍ کامہِ کَڑناوٕنۍ۔ باخۄدا تُہٕنٛدِ سۭتۍ گژھِ میون مُشکِلات آسُن۔ مےٚ سۭتۍ آسہِ کَتھ تام دُعاہَس منٛز بِہِتھ اِنشاءاللہ۔ تِم تہِ آسَن دستہِ پاک تھوٚد تُلمٕتۍ وٕنکیٚنَس۔ سٲری پَرو، الہی بحق بنی فاطمہ، کہ بر قول ایمان کند خاتمہ۔ اگر دعوتم رد کنی ور قبول، منو دست دامان آل رسول۔ الہی بحق بنی فاطمہ، کہ بر قول ایمان کند خاتمہ۔ اگر دعوتم رد کنی ور قبول، منو دست دامان آل رسول۔ الہی بحق بنی فاطمہ، کہ بر قول ایمان کند خاتمہ۔ اگر دعوتم رد کنی ور قبول، منو دست دامان آل رسول۔ سو پرِو منقبت شریف حضرت غوث الاعظم دستگیر رضی اللہ تعالیٰ عنہ، سٲنِس شاہِ بغداد سٕنٛز، أمِس شاہِ بغدادس ووٚنُن زُو، کیٛازِ مدثر صٲبس زیادَے محبت۔ انشاءاللہ یہِ اصل غوث پاک سُنٛد محبت گژھِ آسُن۔ انشاءاللہ سٲنۍ تَمہِ پتہٕ پرو درود سلام۔ نظر کر حال حیرانس ونو از شاہ جیلانس۔ نظر کر حال حیرانس ونو از شاہ جیلانس۔ خبر ہیتھ دل پریشانس۔ وَنو أسۍ شاہ جیلانس خبر ہٮ۪تھ دِل پریشانس، وَنو أسۍ شاہ جیلانس۔ ژےٚ دیٖدن چھُے یہِ سونُے حال، غمو دادیو چھُ وولمُت نال۔ ژےٚ دیٖدن چھُے یہِ سونُے حال، غمو دادیو چھُ وولمُت نال، گوٚمُت چھُم خوٗن ارمانس، وَنو أسۍ شاہ جیلانس، گوٚمُت چھُم خوٗن ارمانس، وَنو أسۍ شاہ جیلانس خبر ہٮ۪تھ دِل پریشانس، وَنو أسۍ شاہ جیلانس۔ قیامت چھےٚ اکھ اکھ ساتھ، چھم درپیش سخت حالات۔ قیامت چھےٚ اکھ اکھ ساتھ، چھم درپیش سخت حالات۔ پھسِتھ اندر بہٕ طوفانس، وَنو أسۍ شاہ جیلانس۔ پھسِتھ اندر بہٕ طوفانس، وَنو أسۍ شاہ جیلانس۔ ژےٚ چھُے نا دۄن جہانن راج، ولی سٲری ژےٚ کُن محتاج۔ ژےٚ چھُے نا دۄن جہانن راج، ولی سٲری ژےٚ کُن محتاج۔ جُکٲوِتھ سر چھِ نالانس، وَنو أسۍ شاہ جیلانس۔ جُکٲوِتھ سر چھِ نالانس، وَنو أسۍ شاہ جیلانس خبر ہٮ۪تھ دِل پریشانس، وَنو أسۍ شاہ جیلانس۔ کَرُن احسان مےٚ نادارس، تُلُن از پرہد رخسارس۔ کَرُن احسان مےٚ نادارس، تُلُن از پرہد رخسارس۔ ہُرٮ۪ر سپدِ مےٚ عرفانس، وَنو أسۍ شاہ جیلانس۔ ہُرٮ۪ر سپدِ مےٚ عرفانس، وَنو أسۍ شاہ جیلانس خبر ہٮ۪تھ دِل پریشانس، وَنو أسۍ شاہ جیلانس۔ سیاہ کر تھوٚد کردار میون، عمل چھم چھُس بہٕ طٲلب چون۔ سیاہ کر تھوٚد کردار میون، عمل چھم چھُس بہٕ طٲلب چون۔ ستر شام نس تہِ وعدس تحت چھُ سیدر سۭتۍ دِتم خیرات گداگر سۭتۍ وعدس تحت چھُ سیدر سۭتۍ دِتم خیرات گداگر سۭتۍ گٔژھِم آباد مےٚ وٲرانس ونو از شاہ جیلان۔ نس گٔژھِم آباد مےٚ وٲرانس ونو از شاہ جیلانس۔ خبر ہٮ۪تھ دِل پریشانس ونو از شاہ نظر رحم ژٕ یوٚت ترٛاوکھ جمالِ دیٖدگر ہاوکھ۔ نظر رحم ژٕ یوٚت ترٛاوکھ جمالِ دیٖدگر ہاوکھ۔ پھلن از گُل گُلستانس ونو از شاہ جیلان۔ نس علادس خط کٔرِو عرضن شفا کر سانٮ۪ن مرضن۔ علادس خط کٔرِو عرضن شفا کر سانٮ۪ن مرضن۔ مُژر درواز شفا خانس ونو از شاہ جیلان۔ نس بنی ہی اوس ازل نانے رنگی دھمی چھُ رنگ چانے۔ بنی ہی اوس ازل نانے رنگی دھمی چھُ رنگ چانے۔ کٔرِتھ تھپھ چھُے ژےٚ دامانس ونو از شاہ جیلانس۔ کٔرِتھ تھپھ چھُے ژےٚ دامانس ونو از شاہ جیلانس۔ خبر ہٮ۪تھ دِل پریشانس ونو از شاہ جیلانس۔ الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله، الصلاة والسلام عليك يا خليل الله، الصلاة والسلام عليك يا نبي الله، الصلاة والسلام عليك يا صفي الله، الصلاة والسلام عليك يا خير خلق الله، الصلاة والسلام عليك يا من اختاره الله، الصلاة والسلام عليك يا من أرسله الله، الصلاة والسلام عليك يا من زينه الله، الصلاة والسلام عليك يا من شرفه الله، الصلاة والسلام عليك يا من كرمه الله، الصلاة والسلام عليك يا من عظمه الله، الصلاة والسلام عليك يا سيد المرسلين، الصلاة والسلام عليك يا إمام، الصلاة والسلام عليك يا خاتم النبيين، الصلاة والسلام عليك يا شفيع، الصلاة والسلام عليك يا شفيع المذنبين، الصلاة والسلام عليك يا شفيع، الصلاة والسلام عليك يا رسول، سلام عليك، عليك صلوات الله۔ آرزو یہ جبینس بہٕ تہِ گژھٕ ہا مدینس، یا نبی سلام عليك، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ آرزو چھُ مےٚ سیٖنَس، بہٕ تہِ گژھٕ ہا مدیٖنَس، لَگَس رویے جبیٖنَس، بہٕ تہِ گژھٕ ہا مدیٖنَس۔ پَتہٕ لارٕ ہا بہٕ واوَس، مےٚ تہِ نِتہٕ توٗرۍ مدیٖنَس، کَرَس بہٕ روضے پاکس، بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام علیک، یا سلام علیک، یا حبیب سلام علیک، صلوات اللہ۔ سوٗر گوٚو مےٚ لۄکچارس، دوٗر روٗدُس مدیٖنس، مگر چھُس بہٕ۔